باغس یِیَم بہار مُشک۔ اللہ۔ وسلم۔ کیمیا سپدِ صحنِ پاکٕچ لَس، ترٛاوِیَم پدِ آ جناب مُشک۔ صلی اللہ۔ وسلم۔ میٲنۍ محفل چھِ محفلِ محبوب، میٖرِ محفل خدا بےتاب مُشک۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ رب از کر سانٮ۪ن گۄنہن عفو۔ یا اللہ از کر ییٚمہِ جماعت کٮ۪ن گۄنہن عفو۔ یا اللہ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ ربا یُس یتھ جماعتس اندر بیمار تِمن شفا۔ ربا حٲضِر بیمارن شفا۔ ربا ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ ربا علیل بیمارن شفا۔ ربا حاجت مندن ہٕنٛدۍ حاجت کر روا۔ ربا از یس یہِ حاجت اس کر روا۔ ربا یس یہِ حاجت اس کر روا۔ ربا کورِ مالٮ۪ن کر پردٕ پوشی۔ کورِ مالٮ۪ن کر بخت بیدار۔ عیال بارن کر پنٕنۍ دستگیری۔ یتیمن مسکینن کر یٲری۔ ربا بے اولادن سوز نیک اولاد۔ ربا بے اولادن ہُنٛد چارٕ کر۔ ربا بزرگن کر وقتِ پیری دستگیری۔ ربا بزرگن وقتِ پیری دستگیری۔ ربا نوجوانن رُت ہدایت، یتھ جماعتس رُت ہدایت۔ ربا یتھ جماعتس پوشوُن ہدایت۔ ربا حاضرین تہٕ ناظرین تھاوُکھ آباد۔ ربا حاضرین تہٕ ناظرین تھاوُکھ آباد۔ حاضرینو منٛز، ناظرینو منٛز یس یہِ حاجت اس کر روا۔ ربا سٲنۍ دین و دنیا حاجت کر روا۔ یا اللہ سٲنۍ دنیاوی و اخروی حاجت کر روا۔ ربا بیٚیہِ چھِ منٛگان سانٮ۪ن امواتن کر مغفرت، حاضر ارواحن کر مغفرت۔ یا اللہ، یُس یہِ مدثر صٲب ییٚمہِ دُنیا منٛز درٛامُت چھُ، تِمو چھِ 200 رۄپیہِ منٛز یَتھ درسگاہَس سوٗزمُت نیاز۔ یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ یا اللہ، تِہُنٛد دیُن کر قبوٗل۔ یا اللہ، تٔمِس کر قبر پُر نوٗر۔ یا اللہ، وَلُن پننہِ رحمت سۭتۍ۔ مُشرف کٔرزٮ۪ن بدیدارِ خۄد، مُشرف کٔرزٮ۪ن بدیدارِ محمد رسول اللہ۔ سانٮ۪ن ارواحن سان، سانٮ۪ن آباء اجدادن سان، بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، وللہ الحمد۔ کیٛاہ چھُ مایکہِ کران یہِ؟